नमस्कार, जेके न्यूज़ पॉइंट में आप सभी का स्वागत है और मैं हूं आपके साथ प्रिंसी कोल। तो जितने भी तमाम हमारे व्यूअर्स हैं, वो जल्द से जल्द जुड़ जाए, क्योंकि आप भी समझते हैं कि अभी भी जहां पे चार डिस्ट्रिक्ट्स में जो लॉकडाउन है, वो 6 मई तक रखा है, यानी जम्मू डिस्ट्रिक्ट की बात करते हैं, श्रीनगर डिस्ट्रिक्ट की बात करते हैं और इसी के साथ साथ जिस तरीके से बारामूला और एक और डिस्ट्रिक्ट में जो लॉकडाउन है, वो 6 मई तक रखा है। तो उसके चलते हुए आप समझते हैं कि एसेंशियल सर्विसेज की जब हम बात करते हैं कि एसेंशियल सर्विसेज में क्या कुछ खुला रखा, आप जानते हैं कि वहाँ पर ये बताया गया कि जितनी भी तमाम आवश्यकता की चीज़ें हैं, यानी जो भी इम्पॉर्टेंट ज़रूरत चीज़ें हैं, वो हम ले सकते हैं। लेकिन उसके चलते हुए आप समझते हैं कि जहाँ पे हम व्यापारी वर्ग की बात करते हैं, जो लोग कामकाज करते हैं या जो सप्लाई करते हैं जितनी भी एसेंशियल सर्विसेज को एक जगह से दूसरी जगह पे, तो वहाँ पे देखने वाली बात ये रही कि उनको लेकर क्या कुछ फैसला है वो लिया गया है। तो वहीं पे जितने भी तमाम हमारे व्यूअर्स हैं, लगातार कमेंट आना शुरू हो गए हैं। वहीं पे खान लिख रहे हैं, "Good morning ma'am." Very good morning. "अस्सलाम वालेकुम।" वालेकुम अस्सलाम। तो یِم تہِ زَن سٲنۍ تمام ویوٲرٕس چھِ، تِم گژھن جلد کھۄتہٕ جلد اَسہِ سۭتۍ جوٗڑِتھ، کیٛازِکہِ یُس زَن یہِ اَپڈیٹ چھُ، یہِ چھُ تمام تِمَن لُکَن خٲطرٕ یِم زَن چھِ یِوان۔ تۄہہِ چھُو پَے کہِ ییٚمہِ ساتہٕ لاک ڈاوُن گوٚو سٹارٹ، تَمہِ باپَتھ آو یہِ وَننہٕ کہِ یِم تہِ زَن تمام 20 ڈِسٹرٛکٹ چھِ، یہِ روزن 3 مئی تام بنٛد۔ مگر تٔمِس باپَتھ یِم زَن 14 ڈِسٹرٛکٹ ٲسۍ، تِم آیہِ کھولنہٕ، مگر وٕنہِ تہِ چھُ ژور ڈِسٹرٛکٹ یِم زَن چھِ لاک ڈاوُنَس منٛز، یعنی 6 مئی پٮ۪ٹھٕ، أسۍ وَنو کہِ یہِ لاک ڈاوُن گژھِ تَتہِ کمپلیٖٹڈ یا ریسٹرکشن یِم زَن چھِ، تِم گژھن تَتہِ ہٹاونہٕ یِنہِ۔ تہٕ تَمہِ باپَتھ چھُ اَکھ نوٚو اَپڈیٹ یہِ آمُت کہ جہاں پہ ہم یہ کہہ سکتے ہیں کہ جو چار ڈسٹرکٹ میں ریسٹرکشن ہے، اس کے بعد جو 16 ڈسٹرکٹس میں جو ہٹا دی گئی تھی، اس کے بعد کافی لوگوں کو تمام ایسینشل سروسز کی دقتیں آئی کہ آخرکار ان تک چیزیں کیسے پہنچائی جائے گی۔ اگر ہم جموں کی بات کرتے ہیں، کنک منڈی کی، جانتے ہیں آپ، کنک منڈی میں جہاں پہ کافی تعداد میں سامان جو ہے وہاں سے جاتا تھا۔ اگر بات کریں ویئر ہاؤس کی، تو ویئر ہاؤس سے بھی تمام جو سامان ہے وہ بھی نکلتا تھا، لیکن اس کے چلتے ان نے اپنے اینڈ پہ بھی، ہم یہ کہہ سکتے ہیں، کافی ڈیسیژنز لیے کہ آخرکار کس طریقے سے وہ اس جو بھی کرونا پھیل رہا ہے، اس کو کم کر سکتے ہیں۔ تو اس کے چلتے ہوئے آپ کو یہ بتا دیں، آج یعنی ٹیوزڈے سے یہ آپ کو بتا دیں کہ جو تھوک اناج منڈی ہے وہ کھلی رہے گی، یعنی صبح 6 بجے سے لے کر 10 بجے صبح تک، یعنی 6 بجے سے لے کے 10 بجے تک آپ کے پاس سمے رہے گا، جس میں آپ لوگ جتنے بھی سپلائرز ہیں یا جو بھی الگ الگ جگہوں پہ رہتے ہیں، جنہیں دقتیں آ رہی تھی، وہ وہاں سے سامان خرید سکتے ہیں۔ اور جو اس سمے ان لاک، یعنی جہاں پہ لاک ڈاؤن جن ڈسٹرکٹس میں نہیں ہے، وہ صبح آ سکتے ہیں اور سامان جو ہے وہاں سے لے جا سکتے ہیں۔ تو وہیں پہ یہ اپڈیٹ دیا گیا اور یہ بھی کہا گیا کہ جہاں پہ لاک ڈاؤن کے بیچ تھوک منڈی کو پورن روپ سے بند رکھنے کی، ہم کہہ سکتے ہیں، ایک بند کرنے کے ساتھ ساتھ یہ بھی ایک گھوشنا کر دی گئی تھی کہ اس سے سنکرمن جو ہے کم ہوگا، لیکن اس کے ساتھ ہی پرشاسن نے تھوک دوائی کی دکانوں کو بھی اس اودھی کے دوران کھلنے کی انومتی دی ہے۔ یعنی جو تھوک دوائیوں کی دکانیں ہیں، وہ بھی سیم اسی سمے، یعنی صبح 6 بجے سے لے کے صبح کے 10 بجے تک آپ کے پاس یہ ٹائم پیریڈ رہے گا، اس سمے آپ خریداری جو ہے وہ کر سکتے ہیں۔ اور ویروار صبح 7 بجے تک جموں میں کرونا کرفیو ہے۔ جیسے آپ بھی جانتے ہیں کہ 6 مئی تک جیسے جموں ڈسٹرکٹ میں کرونا کرفیو ہٹا دیا جائے گا۔ اور آپ بھی سمجھتے ہیں، جہاں پہ سرینگر ڈسٹرکٹ کی بات کرتے ہیں، وہاں پہ 6 مئی تک ہے۔ تو جیسے ہی وہ ہٹ جائے گا، تو اس کے بعد یہ کہا ہے کہ اگر اس کو لے کر کوئی نیا اپڈیٹ آتا ہے، یعنی لاک ڈاؤن کو اگر ایکسٹینڈ کرنے کی بات کی جاتی ہے یا یہ کہا جاتا ہے کہ پھر بدلاؤ ہو سکتے ہیں، تو اس کو لے کر تھوک منڈی میں بھی پھر بدلاؤ جو ہے وہ دیکھنے کو ملیں گے۔ اس کے ہی بلبوتے پہ جو تمام، ہم کہہ سکتے ہیں، ڈیسیژنز جو ہیں وہ لیے جائیں گے۔ تو وہیں پہ ایک اچھی خبر ہے، کیونکہ آپ سمجھیے، جہاں ایسینشل سروسز میں دودھ، دہی، تمام دوائیوں کی دکانیں، پھل سبزی کی بات کریں، وہ دکانیں کھلی رکھی تھی، وہیں پہ جو تھوک اناج منڈی ہے، اسے بھی کھولنے کی بات کی ہے۔ یعنی صبح 6 بجے سے لے کے 10 بجے تک یہ روزِ یلے۔ تہٕ بیٚیہِ یِم تہِ سٲنۍ تمام ویوٲرٕس چھِ، وۄنۍ کمنٹ کران کہِ پرنسی میم گژھِ وۄنۍ کٲشِر لینگویجس منٛز تہِ وَنٕنۍ، تہٕ تۄہہِ ؤنِو بہٕ وَنو تۄہہِ کہِ یُس زَن یہِ ڈِسیٖجن چھُ، یہِ چھُ واریاہ اَصٕل، کیٛازِکہِ یِم زَن تمام ڈِسٹرٛک ٲسۍ وۄنۍ وُنہِ تام لاک ڈاوُنَس منٛز، تِمَن آیہِ واریاہ مُشکِل، کیٛازِکہِ تۄہہِ تہِ چھُو پَے، اگر یِتھَے کٔنۍ اگر یہِ لاک ڈاوُن اگر کرنہٕ آو ایٚکسٹینڈ، تَمہِ باپتھ چھُ واریاہ لُکَن دِقت یِوان، کیٛازِکہِ مُشکِل چھِ یہِ یِوان کہِ یِم زَن ایٚسینشَل سٔروِسٕز یا یِہُنٛد اوس کِران دُکان یا سبزی دُکان یا تمام تہِ چیٖز ٲسۍ، اگر مین ہَبٕے کرنہٕ آو بنٛد، تہٕ تَمہِ باپتھ کِتھ کٔنۍ اَنَن یِم تمام یِم زَن چیٖز ٲسۍ پنٕنۍ دُکانَس پٮ۪ٹھ یا تمام جگہن پٮ۪ٹھ؟ تہٕ یہِ اوس واریاہ اِمپاٹنٹ۔ تہٕ بیٚیہِ یہِ اوس اکھ اپڈیٹ۔ تہٕ بیٚیہِ یِتھ کٔنۍ اگر پٔتِم 24 گھنٹن ہٕنٛز کتھ کرو، تۄہہِ تہِ چھُو پتہ کہِ ڈیتھ ریٹ چھُ وۄنۍ دۄہ کھۄتہٕ دۄہ بڑنہٕ یِوان، یعنی 50% ہیوٚر چھُ وۄنۍ کھوٚتمُت یہِ ڈیتھ ریٹ۔ یہِ چھُ واریاہ چِنتاہُک وِشے، تہٕ بیٚیہِ اَسہِ گژھِ خیال تھاوُن، یہِ ڈیتھ ریٹ چھُنہٕ اَسہِ اِنکرٛیٖمٮ۪نٛٹ کَرُن کینٛہہ، کیٛازِکہِ اگر کیسَن ہُنٛد، یِتھ کٔنۍ اوسو بہٕ کَتھ کَران کہِ کیسٕز تہِ چھِ وۄنۍ بَڑان دۄہ کھۄتہٕ دۄہ، تہٕ بیٚیہِ ڈیتھ ریٹ تہِ چھُ وۄنۍ اِنکرٛیٖمٮ۪نٛٹ گژھان، یا سرکار چھِ تمام یِم زَن فیصلہٕ ہٮ۪وان کہِ کِتھ کٔنۍ گژھِ، کُس کُس مارکیٹ گژھِ یَلہٕ تھاوُن تہٕ کُس گژھِ بنٛد تھاوُن۔ تَمہِ باپَتھ یِم زَن چار ڈِسٹرٛک، تِہُنٛد چھُ لاک ڈاوُن وۄنۍ فی الحال 6 مئی تام تھوٚومُت، تہٕ یِم زَن ایسینشل سٔروِسٕز چھِ، تۄہہِ چھُو پَے کہِ ٹایم کِتھ کٔنۍ چھُ نِردھارِت یا ٹایم ہُنٛد کیٛاہ سلاٹ چھُ وَننہٕ آمُت، تہٕ تَمہِ باپَتھ اگر أسۍ کَتھ کَرو کورونا ہُنٛد کیسٕز ہُنٛد، تہٕ تۄہہِ تہِ چھُو پَے کہِ پٔتِم 24 گھنٹَن ہُنٛد کیسٕز چھِ 3733، تہٕ یہِ چھُ وۄنۍ دۄہ کھۄتہٕ دۄہ بَڑان یِوان، تہٕ پَنُن تھٲیِو خیال، تہٕ بیٚیہِ یہِ کوٗشِش کٔرِو کہِ ییٚمہِ تہِ ساتہٕ تُہۍ نٮ۪بَر چھُو نیران، ماسک گژھِ ضروٗر لاگُن، تہٕ بیٚیہِ رمضان ہُنٛد تہِ مٔہیٖنہٕ چھُ چلان، رمضانَن ہُنٛد چھُ تۄہہِ سارنٕے واریاہ واریاہ مُبارک۔ بیٚیہِ تھٲیِو پنٛنٮ۪ن ہُنٛد تہِ خیال۔ بیٚیہِ کرونا چھُ اَسہِ ہراوُن، اور ویکسِنیشن ہٕنٛز کَتھ کَرو، ویکسِنیشن منٛز نِیِو زیادٕ کھۄتہٕ زیادٕ پارٹِسِپیشن، کیٛازِکہِ اگر تُہۍ کَرنٲیِو زیادٕ کھۄتہٕ زیادٕ ویکسِنیشن، تُہُنٛد باڈی گژھِ پوٗرٕ پٲٹھۍ ویکسِنیٹ۔ اگر باڈی گژھِ پوٗرٕ پٲٹھۍ ویکسِنیٹ، تَمی باپتھ ہٮ۪کو أسۍ یُس زَن کرونا چھُ وۄنۍ پوٗرٕ ہِندوستانَس منٛز پھیلیومُت، اَمہِ سۭتۍ ہٮ۪کو أسۍ وۄنۍ پوٗرٕ پٲٹھۍ لٔڑِتھ۔ یا وَنو، اگر باڈی گژھِ ویکسِنیٹ، تَمہِ باپتھ یِم زَن بٮ۪مار چھِ آسان یا بُزرگ سٲنۍ چھِ آسان، تِم چھِ گۄڈٕ بٮ۪مار آسان، تِہُنٛد چھُ بِچارٮ۪ن گۄڈٕ تمام یِم زَن بٮ۪مٲرۍ چھِ، یِمو چھُ گۄڈٕ تِمو، أسۍ وَنو کہِ واریاہ اَکھ دِقت پیش کرنہٕ یِوان۔ مگر تَمہِ باپتھ ییٚمہِ ساتہٕ یہِ وۄنۍ وَننہٕ چھُ آمُت کہِ یہِ زَن تھوک منڈی چھِ، یہِ وۄنۍ روزِ یَلَے، یِم تہِ تمام ڈِسٹرٛبیوٗٹر چھِ، تِم ہٮ۪کَن تَتہِ گٔژھِتھ، یا یہِ جموں ہُنٛد کنک منڈی ہٕنٛز کَتھ کَرو، یا تمام یِم زَن منڈی ٲس، یِم چھِ وۄنۍ یَلہٕ تھاونہٕ آمٕتۍ۔ یعنی جس طریقے سے جتنے بھی، جو ہم کنک منڈی کی بات کریں، ویئر ہاؤس کی بات کریں، جتنا بھی یہ ہب تھا جہاں پہ یہ بند کیا تھا، اپنے ایک اینڈ پہ ڈیسیژن لیا گیا تھا، لیکن اس کے چلتے ہوئے اب یہ بول دیا گیا ہے، آج یعنی ٹیوزڈے اور وینسڈے کو یہ کھلا رہے گا اور صبح کا سمے جو ہے وہ 6 AM سے 10 AM تک رہے گا۔ آپ جا سکتے ہیں اور لے سکتے ہیں جو بھی آپ کو لینا ہوگا۔ تو بالکل وہیں پہ اب کمنٹس بھی لوں گی، جتنے بھی تمام ہمارے ویورس یِم زَن کمنٹ چھِ کران کٔشیٖرِ منٛز، کٲشِر لینٛگویجَس منٛز ؤنِو، کانٛہہ چھُ وَنان ہِندی منٛز ؤنِو، کانٛہہ چھُ وَنان ڈوگر لینٛگویج منٛز ؤنِو۔ تہٕ آریَن عادی لکھتے ہیں، ادسا مہارا، بالکل ادسا ہی چھُ تھاوُن، مگر اَسہِ چھُ پَنُن خیال تہِ تھاوُن۔ تہٕ یِم زَن کمنٹ چھِ کران، مےٚ چھُ وٕچھمُت کہِ تمام سٲنۍ ویورس چھِ وۄنۍ کٲشِر لینٛگویجَس منٛز تہِ کمنٹ کران، تہٕ میون تہِ فلو چھُ وۄنۍ سٹارٹ گوٚمُت کٲشِر لینٛگویجَس منٛز۔ خان نصیٖر چھُ لیکھان زبردست کٲشُر، بالکل زبردست چھُنہٕ وُنہِ گوٚمُت کینٛہہ، مگر ہیٚچھُن چھُ بیٚیہِ۔ تہٕ بیٚیہِ یِم زَن یہِ تہِ چھِ لیکھان کہِ میون کٲشُر چھُنہٕ پیور کٲشُر کینٛہہ، سُہ چھُ مےٚ پَے کہِ میون کٲشُر چھُنہٕ پیور کینٛہہ، مگر کوٗشِش چھِ کہِ پَنُن کٲشُر چھُ مےٚ پٔرفیکٹ بَناوُن، کیٛازِکہِ یِم تہِ سٲنۍ تمام ویور چھِ، یِم چھِ یَژھان کہِ ییٚمہِ ساتہٕ تہِ چھُ کانٛہہ اَپڈیٹ یِوان، سُہ دِمو بہٕ تۄہہِ کٲشِر لینٛگویجَس منٛز یہِ، تہٕ بہٕ چھَسو واریاہ پرٛاوُڈ فیٖل کَران ییٚمہِ تہِ ساتہٕ بہٕ چھَس کانٛہہ تہِ نِو اَپڈیٹ یا وَنو أسۍ کہِ اَپڈیٹ سۭتۍ یا اِمپاٹنٹ اِنفارمیشَن چھِ آسان، بہٕ چھَسو یہِ کوٗشِش کَران کہِ کٲشِر لینٛگویجَس منٛز یہِ دِمو، کیٛازِکہِ بہٕ چھَسو برونٛٹھ تہِ یی وَنان کہِ یِم زَن سٲنۍ بُزرگ چھِ یا سٲنۍ بیٚنہِ یا بوے چھِ، تِمَن چھُنہٕ واریاہ یِم زَن لُکھ چھِ، تِمَن چھُنہٕ اُردو یا ہِندی فِکرِ تَران کینٛہہ، تِمَن چھُ خٲلی کٲشُر لینٛگویج، پَنُن لینٛگویج، سون لینٛگویج پَسنٛد یِوان۔ تَمہِ باپَتھ یِم زَن سٲنۍ تمام ویور چھِ وۄنۍ فی الحال کمنٹ کران، تِہُنٛد تہِ کمنٹ ہٮ۪مو۔ کشمیری، انشا چھُ لیکھان، کشمیری میں بات کرو۔ بالکل، بہٕ چھَسو کٲشِر لینٛگویجَس منٛزٕے کَتھ کَران۔ یِم زَن اَپڈیٹ چھِ یِوان، بہٕ چھَسو کوٗشِش یی کَران کہِ دِمو أسۍ پَنٕنۍ کٲشِر لینٛگویجَس۔ تہٕ فی الحال یِم زَن تمام لُکھ، یِمَن اوس یہِ ٹٮ۪نشَن کہِ وۄنۍ مۄکلیو دُکانَن منٛز راشَن، وۄنۍ کِتھ کٔنۍ اَنو، یا تمام یِم زَن کریانہ سٹور چھُ یا تمام مصالہٕ ہٕنٛز کَتھ کَرو، وۄنۍ تُہۍ ہٮ۪کو صُبنہٕ 6 بَجہِ پٮ۪ٹھ 10 بَجہِ تام تمام یِم زَن چیٖز آسہِ تۄہہِ پنٛنہِ دُکانَس خٲطرٕ ہیٚنۍ، تُہۍ ہٮ۪کو أنِتھ۔ کیٛازِکہِ تۄہہِ چھُو پَے، ییٚمہِ ساتہٕ لاک ڈاوُن ہٕنٛز گھوشنا چھِ گژھان، تمام چیٖزَن منٛز آیہِ وٕچھنہٕ کہِ شاٹیج آو تمام چیٖزَن منٛز۔ تہٕ یہِ شاٹیج چھُنہٕ اَسہِ کَرُن کینٛہہ، اَسہِ گژھِ یہِ خیال تھاوُن کہِ یِم تہِ زَن ایسینشَل سٔروِسٕز چھِ، یہِ گژھِ سارنٕے تام واتٕنۍ۔ تہٕ یا بیٚیہِ کمنٹ تہِ ہٮ۪مو۔ تمام یِم زَن سٲنۍ ویور چھِ کَران، لگاتار کمنٹ چھِو کَران، مگر وۄنۍ وٕچھو، بٹ شہناز چھِ لیکھان، کشمیری لینٛگویج آپ کو بہت اچھی آتی ہے یا ہوتی ہے، جو بھی ہے، بہت بہت شکریہ۔ بہٕ چھَسو تۄہہِ واریاہ شُکریہ کران۔ تٔتی نظار نذیٖر چھُ لیکھان گُڈ نیوٗز۔ گٹو اشراف چھُ لیکھان good morning ma'am, very good morning. Shabbir احمد چھُ لیکھان سُپر میم۔ What about, okay, Wasim چھُ لیکھان nice sister, thank you brother, thank you very much. رعیٖز احمد چھُ لیکھان اصٕل کٲشُر، وُنہِ چھُنہٕ اصٕل گوٚمُت کینٛہہ، سُہ چھُ مےٚ تہِ پَے، مگر ہیٚچھُن چھُ، کیٛازِکہِ ییٚمہِ ساتہٕ بہٕ ہیٚچھنہٕ پوٗرٕ پٲٹھۍ کینٛہہ، تَمہِ باپتھ یہِ گژھِ پٔرفیکٹ کینٛہہ۔ تہٕ یہِ چھُ وۄنۍ تُہٕنٛز تہِ ڈیوٹی کہِ تُہۍ چھِو مےٚ کٲشُر ہیٚچھناوُن یا کمنٹ باکسَس منٛز تہِ چھُ کمنٹ کٲشُر لینٛگویجَس منٛز تہِ کَرٕنۍ، کیٛازِکہِ مےٚ تہِ گژھِ پَے لَگُن کہِ یِم تہِ زَن تمام سٲنۍ ویٖوَر چھِ، یِم چھِ یوٗتاہ ماے محبت مےٚ کَران، یا ییٚمہِ ساتہٕ تہِ بہٕ چھَس آن لاین یِوان، یِم چھِ مےٚ سۭتۍ جوٗڑِتھ آسان، یا یِم تہِ زَن اَپڈیٹ چھَسو بہٕ کٲشِر لینٛگویجَس منٛز دِوان، تُہۍ چھِو وٕچھان، پوٗرٕ پٲٹھۍ چھِو وٕچھان کہِ کیٛاہ چھَسو بہٕ وٕچھان۔ تہٕ بیٚیہِ پرٛٮ۪تھ کانٛہہ نفرِ ہُنٛد کمنٹ چھَسو بہٕ پَران کہِ تُہُنٛد راے کیٛاہ چھِ، یا تُہۍ کیٛاہ چھِو یَژھان، کَمہِ باپتھ بہٕ وَنہٕ، یا کُس کُس اَپڈیٹ دِمو بہٕ تۄہہِ کٲشِر لینٛگویجَس منٛز۔ تہٕ تُہۍ تہِ ہیٚکِو مےٚ پَنٕنۍ راے دِتھ کہِ تُہۍ کیٛاہ چھِو یَژھان کہِ کُس کُس اَپڈیٹ دِمو بہٕ تۄہہِ کٲشِر لینٛگویجَس منٛز، یا اگر تھوڑا بہت ہِندی تہِ گژھِ تٔمِس منٛز مِکس، کیٛازِکہِ مےٚ چھُنہٕ پوٗرٕ کٲشُر وُنہِ تَگان کینٛہہ۔ تہٕ تَمے باپتھ بہٕ چھَسو کوٗشِش کَران کہِ پرٛٮ۪تھ کانٛہہ نفرٕ ہُنٛد یُس زَن کمنٹ چھُ کَران، سُہ تہِ وَنو بہٕ تۄہہِ۔ شیخ شبیٖر چھُ لیکھان گرٛیٹ، بِلکُل۔ اگر ویدر ہُنٛد اَپڈیٹ تہِ چھُ، تۄہہِ چھُ پَے کہِ ویدر چھُ وۄنۍ فی الحال جموں کشمیٖر منٛز ٹھیٖک ٹھاک ہی وٕچھنہٕ آمُت۔ تَمے باپتھ لون اِشاق چھُ لیکھان good news, thank you very much. بِلکُل، یہِ چھُ واریاہ اَصٕل نیوٗز کہِ کیٛازِکہِ ایسینشَل سٔروِسٕز گژھِ نہٕ روکٕنۍ کینٛہہ، کیٛازِکہِ تۄہہِ تہِ چھُ پَے، یِم زَن غریٖب طبقہٕ چھِ یا مٔزدوٗری یِم زَن لُکھ چھِ کَران، تِہُنٛد روزگار چھُ وۄنۍ ییٚمہِ باپتھ تہِ بیٚیہِ ییٚمہِ ساتہٕ تہِ لاک ڈاوُن ہٕنٛز گھوشنا چھِ گژھان، تَمہِ باپتھ چھُ یہِ واریاہ ضروٗری آسان کہِ اَسہِ چھُ خیال تھاوُن کہِ تمام یِم زَن ایسینشَل سٔروِسٕز چھِ، یہِ گژھِ سارنٕے تام واتٕنۍ۔ تہٕ بیٚیہِ اَسہِ چھُ یہِ خیال تھاوُن، اگر تُہۍ تہِ کانٛہہ ویکتی یا تُہۍ تہِ کانٛہہ نفر چھُ مِلان، یُس چھُ بِچٲر فاینانشلی کمزور یا فاینانشلی ویٖک چھُ، اَسہِ گژھِ تٔمۍ سٕنٛد مدد کَرٕنۍ یا یہِ کوٗشِش تھاوٕنۍ کہِ أسۍ کَرو تِمَن پوٗرٕ پٲٹھۍ سپورٹ، کیٛازِکہِ تِمَن گژھِ نہٕ کانٛہہ مُشکِل آسٕنۍ کینٛہہ۔ اگر اَسہِ یِم رمضان مہیٖنہٕ منٛز یہِ کَرو، اَمہِ کھۄتہٕ مےٚ چھُنہٕ باسان کینٛہہ بوٚڑ بار کٲم آسہِ کینٛہہ۔ تہٕ یِم تہِ زَن تمام سٲنۍ ویٖوَر چھِ مےٚ کمنٹ کَران، تُہۍ تہِ ہیٚکِو پَنٕنۍ راے یَتھ منٛز تھٲیِتھ۔ تہٕ فی الحال ییٚمی اَپڈیٹس سۭتۍ وۄنۍ مےٚ دِیِو اِجازت، بہٕ وٕچھو تُہُنٛد پرٛٮ۪تھ کانٛہہ ہُنٛد یُس زَن مےٚ کمنٹ چھُ کَران، بہٕ چھَسو واریاہ واریاہ شُکریہ کَران، دِلی شُکریہ کَران، کیٛازِکہِ مےٚ چھُ واریاہ اَصٕل لَگان ییٚمہِ ساتہٕ تُہۍ مےٚ چھُو کمنٹ کٔرِتھ مےٚ تہِ بوٗسٹ کَران کہِ کیٛازِکہِ مےٚ تہِ گژھِ برونٛٹھ پَکُن، یُس زَن سون کٲشُر لینٛگویج چھُ أمِس پرٛموٹ کَرُن۔ تہٕ تَمی باپتھ یِم تہِ سٲنۍ تمام ویٖوَر چھِ یہِ کَران، تہٕ بیٚیہِ پَنُن تھٲیِو خیال، کیٛازِکہِ ماسک لٲگِو تہٕ بیٚیہِ نٮ۪بَر نیٖرِو نہٕ بِنا کینٛہہ وجہ کہِ، کیٛازِکہِ یہِ وَننہٕ چھُ آمُت کہِ ایسینشَل سٔروِسٕز خٲطرٕ چھُ تۄہہِ نٮ۪بَر نیرُن، مگر یِتھ کٔنۍ نیٖرِو نہٕ کینٛہہ۔ بیٚیہِ رمضان ہُنٛد یُس زَن مہیٖنہٕ چھُ، اللہ پاکَس یا بھگوانَس کٔرِو دُعا، یہِ منٛگِو کہِ یہِ کرونا گژھِ جلد کھۄتہٕ جلد ختم گژھُن، کیٛازِکہِ وۄنۍ گوٚو واریاہ، وۄنۍ تمام أسۍ تہِ چھِ وٕچھان کہِ سٲنۍ یِم زَن بیٚنہِ چھِ، بوے چھِ، یُس زَن ڈیتھُک اَکھ اَپڈیٹ چھِ، ییٚمہِ ساتہٕ چھُ یِوان، واریاہ مُشکِل چھُ گژھان اَسہِ تہِ یہِ وَننہٕ خٲطرٕ کہِ یوٗتاہ ڈیتھ ریٹ آو پٔتِم 24 گھنٹَن منٛز۔ تہٕ فی الحال وۄنۍ اَمی اَپڈیٹَس سۭتۍ دِیِو مےٚ اِجازت تہٕ بیٚیہِ کَرو بیٚیہِ مُلاقات یُس زَن نیوٗ اَپڈیٹ یی۔ تو بالکل، جو ہندی میں بھی چاہتے ہیں، بہت بہت اچھا لگتا ہے مجھے، اور دھیان رکھیے اپنا، جب بھی ڈیتھ ریٹ میں بڑھوتری ہوتی ہے، بہت ہی برا لگتا ہے۔ تو اب اسی اپڈیٹ کے ساتھ مجھے دیجیے اجازت، نمسکار، اور ہر ایک کا کمنٹ میں ضرور پڑھوں گی۔ تو اسی اپڈیٹ کے ساتھ مجھے دیجیے اجازت، نمسکار، اللہ حافظ۔ تہٕ پنُن تھٲیِو خیال، نٮ۪بر نیٖرِو نہٕ کینٛہہ۔